رب العالمین ونان، دپان، انسانو، تُہۍ چھِو شِکس لد۔ مےٚ ہسا اوسوٕ تۄہہِ دیُن آب، ترٛیش۔ أکِس مِنٹس ژھٕنِو، سٲری چھِو تُہۍ زٔمیٖندٲری کران، دُکاندٲری کران، یہِ حساب تگیو تۄہہِ کرُن۔ قرآنِ پاک ونان، أمِس انسانس دِمہٕ ہا بہٕ ؤریِچ راشن آبٕچ سۭتۍ۔ یہِ آب کتتھ کتتھ چھُ أمِس خرٕچ؟ ییٚمہِ دۄہ یہِ زاو، اَمہِ دۄہ پٮ۪ٹھ گوٚو سٹارٹ۔ یُتھُے ماجہِ ہٕنٛدِ تھنہٕ پیوٚو، یُتھُے ماجہِ ہٕنٛدِ یٔڈ منٛز یہِ نٮ۪بر آو، گوٚو آب شروٗع۔ کیٛاہ سا أنِوُن چھلون؟ گوٚو آب سٹارٹ۔ پتہٕ أنۍ ہَس پَلو تہٕ چھٔلِو، پتہٕ کوٚرُن پیشاب تہٕ چھٔلِو، پتہٕ کوٚڑُن ادرار تہٕ چھٔلِو، مٲلہٕ گٔیَس پَلو تہٕ چھٔلِو۔ وۄنۍ چھُس بَتہٕ رَنُن تہٕ آب، سیُن اَنُن تہٕ آب، کھنٛڈ ترٛاوُن دۄدَس، اَتھ ترٛٲیِو آب، کانٛہہ چیٖز تہٕ آب، آب، آب۔ کُٹھِس چھِ صفٲیی کَرٕنۍ تہٕ آب، ؤٹِس چھِ لَو دِنۍ تہٕ آب، آنٛگنَس چھُ ڈُوُن تہٕ لۄکُٹ وارِ ژوٗنٛگ چھُ بنوومُت، مکایہِ کُلۍ 10 چھِ، رازما کُلۍ 10 چھِ، اَتھ تہِ کیٛاہ چھُ اَنُن؟ آب۔ اَمہِ پتہٕ عیٖد یی تہٕ اَمہِ دۄہ چھُ پوٗرٕ گرس صفٲیی کَرٕنۍ تہٕ گرِ بٲژن سارنٕے سرٛان کَرُن تہٕ عیٖذ دۄہ پَلو لاگٕنۍ تہٕ أکِس ہفتس کوتاہ آب خرٕچ؟ رٮ۪تس کوتاہ چھُ؟ اَسہِ منٛز آسن اکثر 10-15 وٕہٕرۍ علاوٕ۔ یِمن 15 ؤرین کوتاہ آب گوٚو خرٕچ؟ اللہ تعالیٰ فرماوان، مےٚ ہسا اوس طاقت، ییٖتِس کالس تۄہہِ دُنیاہس منٛز روزُن چھُو، بہٕ دِمہٕ ہاو تُہنٛدِ خرچُک آب اکی دۄہ۔ بہٕ دپہٕ ہاو تۄہہِ، رٔٹِو سا، پوٗرٕ زندگی ہُنٛد آبُک خزانہٕ چھُو یہِ کیٛاہ۔ ژےٚ ہسا لگی یوٗت آب، بہٕ کرٕ ہاو حوالہٕ۔ قرآنِ پاک ونان، اور یہِ ژےٚ باغس دوا چھکنس آب لگی، سُہ تہِ دِمہٕ ہا اَمی دۄہ۔ یہِ ژےٚ باغس کُجن آب لگی، سُہ تہِ دِمہٕ ہا اَمی دۄہ۔ ییٚلہِ ژٕ سکوٗل گژھنہٕ وِزِ صُبحٲے سرٛان اوسُکھ کران، وردی بدلاونہٕ وِزِ، سُہ آب تہِ دِمہٕ ہا اَمی دۄہ۔ ییٚلہِ ژےٚ ایٚکسکرشن دۄہ نوٚوُے پان اوسُکھ پٲران، سُہ آب تہِ دِمہٕ ہا اَمی دۄہ۔ بہٕ دِمہٕ ہا ژےٚ پوٗرٕ زندگی ہُنٛد آب، حتیٰ کہِ مرنہٕ وِزِ یُس ژےٚ غسلس لگی آب، سُہ تہِ تھاوٕ ہا بہٕ گۄڈٕنِکی دۄہ دِتھ۔ قرآنِ پاک ونان، عجیب انداز قرآنُک، "وَإِن مِّن شَيْءٍ إِلَّا عِندَنَا خَزَائِنُهُ، وَإِن مِّن شَيْءٍ إِلَّا عِندَنَا خَزَائِنُهُ وَمَا نُنَزِّلُهُ إِلَّا بِقَدَرٍ مَّعْلُومٍ۔" اے انسانو، مےٚ نِش چھُ ہر چیٖزٕکۍ خزانہٕ، آبٕکۍ تہِ چھِ خزانہٕ۔ مےٚ چھُ بٔرِتھ خزانہٕ، مگر بہٕ چھُسو کمے کمے سوزان۔ کیازِ؟ بہٕ ہسا دِمہٕ ہاو تۄہہِ اِکوٹے۔ وما انتم له بخازنين۔ تۄہہِ نہ چھُو نہٕ طاقتٕے کہِ پننہِ زندگی ہُنٛد آب تھٲیِو تُہۍ کُنہِ جایہِ رِزٔرٕو۔ تُہۍ آسو شِکس لد، تۄہہِ چھُو نہٕ پانے، تھٲیِو کتہِ؟ رب العالمین چھُ بندس امہِ آیہِ سمجھاوان کہِ میٲنِس بندس گوٚژھ ترُن فِکرِ بہٕ کُس چھُس، میٲنِس بندس گوٚژھ ترُن فِکرِ بہٕ کیٛاہ چھُس أمِس سۭتۍ کران۔ اور پتہٕ ووٚنُن، ژےٚ چھُسے بہٕ دُنیاہس منٛز گٔژھِتھ مٔشِتھ گژھان، ژٕ چھُکھ سمجھان بہٕ یوت چھُس۔ إنك لن تخرق الأرض ولن تبلغ الجبال طولا ولا تمش في الأرض مرحا۔ اے انسان، ژٕ روز دُنیاہس پٮ۪ٹھ انسانٕے، ژٕ کانٛہہ ہوٚس چھُکھ نہٕ کینٛہہ، ژٕ کانٛہہ ہاپُت چھُکھ نہٕ کینٛہہ، ژٕ کانٛہہ بٔڑ بلاے چھُکھ نہٕ کینٛہہ، ژٕ چھُکھ عٲجِز لۄکُٹ انسان۔ ژےٚ چھُے نیُک مازس منٛز یوٗت دانہٕ کھسان، ژٕ چھُکھ تتھ ونان پھٮ۪پھُر۔ ژےٚ نہ نیٚنٛدٕر کُنہِ، نہ صبح کُنہِ، نہ شام کُنہِ۔ حالانکہ یوٗت ماز تیوٗت ہُرے ژےٚ بدنس پٮ۪ٹھ، ژےٚ تٔتھۍ منٛز مُصیبتس چھُکھ یِوان۔ چٲنۍ ہستی کیٛاہ چھِ؟ وۄنۍ ژٕ زٔمیٖنس پٮ۪ٹھ اکڑِتھ پکان چھُکھ، بہٕ چھُس کُس تام؟ ولا تمش في الأرض مرحا۔ انسان سٕنٛدۍ پٲٹھۍ روز دُنیاہس منٛز، ژٕ مہٕ روز تھدٮ۪ن گُرٮ۪ن دُنیاہس منٛز کھسان کینٛہہ، مہ پکھ ہوٲیی کینٛہہ۔ چٲنۍ ہستی کیٛاہ چھِ؟ إنك لن تخرق الأرض ولن تبلغ الجبال طولا۔ ژےٚ چھی نہٕ طاقتٕے، ژٕ ہٮ۪ککھ میٚژِ کینٛہہ کٔرِتھ۔ ژےٚ چھُیا طاقت میٚژ ہٮ۪کان ژٕ پھاٹوٲیِتھ؟ ژےٚ چھُیا طاقت ژٕ ہٮ۪ککھ پہاڑ کِس قدس وٲتِتھ؟ ژٕ پیُت کون چھُکھ، پہاڑس نِش گژھ کھڑا، پتہٕ وٕچھ بہٕ کوتاہ بوٚڑ چھُس۔ رب العالمین چھُ اَسہِ یژھان پنٕنۍ حیثیت، سمجھاوُن۔ اور پتہٕ چھُ یژھان سُہ یہِ کتھ اسہِ یاد پاوُن کہِ بندو، تُہۍ چھِو نہٕ پانہٕ کِہیٖنۍ، تُہُنٛد بناون وول چھُ حضرت اللہ جل۔